آتھوار ژندروار بوموار چھُ ہاوان یُس زَن ویدر فورکاسٹنگ چھِ تَتھ مُطابِق چھُ ساوُتھ یُس زَن اَسہِ کٔشیٖر چھِ پُلوامہ چھُ یا باقٕے کۄلگام شُپیَن چھِ اَسہِ تَتہِ چھُ ہاوان آتھوار ژندروار بوموار تھوڑا شاوٲرٕس بوموار چھُ ہاوان ٹھیٖک ٹھاک شاوٲرٕس تہٕ نارتھَس اوس بہٕ وٕچھان تَتہِ یُس زَن فورکاسٹِنٛگ چھِ تَتھ منٛز چھُ ژٔنٛدٕروار بوموار بۄدوار شاوٲرٕس تہٕ اَتھ بارَس منٛز کَرٕ بہٕ عرض پنٛنٮ۪ن زٔمیٖندار بایَن خاص کَر تٔمِس زٔمیٖندار بٲیِس ییٚمِس زَن ٹھیٖک ٹھاک فرٛوٗٹ سٮ۪ٹ چھُ یِہُس تہٕ تِہنٛدِ خٲطرٕ چھُ بہتر اگر سُہ پگاہ دۄہ چھِ تٔمِس ٹھیٖک بَٹوارٮ۪ن دۄہ سُہ ہیٚکہِ اگر تٔمۍ عیٖز برونٛہہ دَوا کوٚرمُت چھُ دَہ بَہہ دۄہ چھِ گٔمٕتۍ دَوا کٔرمٕتِس چوٗنٛکہِ وٕنۍ تہِ چھُ پرٛایمری سِکیبَن خطرٕ چھُ آسان اینٛڈ مے یَس تانۍ تہٕ سُہ ہیٚکہِ پَگاہ کانٛہہ یُس زَن رِکَمٮ۪نٛڈ دَوا چھُ اَتھ سٹیجَس پٮ۪ٹھ سُہ پرٛشوٗل چھُ آسان اٮ۪ویلیبٕل یَتھ پٮ۪ٹھ اِنٹَرنٮ۪ٹَس پٮ۪ٹھ تَمہِ پٮ۪ٹھ ہیٚکہِ سُہ دَوا نوٹ کٔرِتھ اور یُس اَمہِ ساتہٕ رِکَمٮ۪نٛڈ چھُ سُہ دَوا کَرِ سُہ البتہ چھِ اَسہِ کینٛہہ زٔمیٖندار تہِ چھِ تِم واریاہ کَم چھُ الحمدُاللہ یِہُس چھُ فرٛوٗٹ سٮ۪ٹ ٹھیٖک البتہ ہیٚکہِ کانٛہہ زٔمیٖندار سُہ تہِ ٲسِتھ ییٚمِس نہٕ فرٛوٗٹ سٮ۪ٹ ٹھیٖک چھُ کِہیٖنۍ واریاہ کَم فرٛوٗٹ چھُس اگر سُہ پرٛایرِ تہِ اور اَمہِ پَتہٕ وٕچھِ سُہ واقعی کوٗتاہ روٗد پیٚیہِ کیٛازِ اَکھ چھُ آسان کُنہِ ساتہٕ زَبردست رینٕز سِویَر رینٕز بیٛاکھ چھُ آسان رین شاوٲرٕس رین شاوَر چھُنہٕ اوٚوَرآل آسان بٮ۪ماریو خٲطرٕ تیوٗت مَسلہٕ کینٛہہ تہٕ اِسلیے سُہ ہیٚکہِ پرٛٲرِتھ ییٚمِس یہِ فرٛوٗٹ سٮ۪ٹ واریاہ کَم چھُ یا چھُ سُے نہٕ اور اَمہِ پَتہٕ ہیٚکہِ سُہ رُدٕ پَتہٕ تہِ کانٛہہ سَستہٕ دَوا کانٛہہ سِسٹَمِک یُس زَن سَستہٕ تہِ آسہِ سُہ ہیٚکہِ کٔرِتھ سُہ تہٕ بیٚیہِ چھِ بیٛاکھ اَسہِ کیٹَگٔری یِم زَن آلٹَرنیریا چھُ ہٮ۪وان یہِ چھُ ٹایم آسان تھوڑا چھُ ہٮ۪وان آلٹَرنیٹ ڈٮ۪ولَپ گژھُن اگرچہِ یہِ پَتہٕ 15 جوٗن 20 جوٗن پَتہٕ چھِ یہِ سِویَر گژھان تہٕ تِمَن تہِ چھِ بہتر ییٚمِس یہِ سِویَر پرٛابلِم آسہِ سُہ تہِ چھُ تِہٕنٛدِ خٲطرٕ چھُ بہتر سُہ تہِ ہیٚکہِ بَٹوارِ دۄہٕے کانٛہہ یُس زَن رِکَمٮ۪نٛڈ دَوا آسہِ سُہ ہیٚکہِ بَٹوارِ دۄہ کٔرِتھ تہٕ یہِ چھُ چاہے نارتھَس منٛز چھُ چاہے ساوُتھَس منٛز چھُ بہتر چھُ یِہوٚے بَٹوار خصوٗصاً ساوتھٕکہِ خٲطرٕ اگر نارتھٕکۍ یِم زَن چھِ تِم ہیٚکن آتھوارِ دۄہ تہِ دَوا کٔرِتھ حظ